اَسَلامُ علیکُم ورحمۃ اللہ تعالیٰ وبرکاتہ ناظرین کرام اُمید چھُ تُہۍ سٲری ٲسِو ٹھیٖک اللہ تعالیٰ تھٲینو صحت سلامت نو اکھ ویٖڈیو کِلِپ ہیٚتھ چھِ أسۍ تُہٕنٛدِس خدمت حٲضِر یۄس زَن سٮ۪ٹھاہ وایرَل گٔے سوشَل میٖڈیاہَس پٮ۪ٹھ پوٗرٕ کَشمیٖر گوٚو شاک یہِ ویٖڈیو کِلِپ وٕچھِتھ مگر یہِ ویٖڈیو کِلِپ سٹاٹ کَرنہٕ برونٛٹھ چھُ یِوان تۄہہِ گُزٲرِش کَرنہٕ کہِ اگر تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نٔے چھُو تہٕ چَنَل کٔرۍزیو سَبسکرٛایب تہٕ نوٹفِکیشَن تھٲیزیو آن تاکہِ ییٚمہِ ساتہٕ تہِ أسۍ نوٚو ویٖڈیو اَپلوڈ کَرو تۄہہِ مِلہِ سارنٕے برونٛہہ تَمہِ ویٖڈیو وٕچھ نوٹفِکیشَن ناظرین کرام تُہۍ چھُو وٕچھان دَ کٲشُر تہٕ بہٕ چھُس تُہُنٛد کٲشُر بوے حالانٛکہِ یُس زَن نوٚو اَکھ ویٖڈیو کِلِپ چھُ یُس تۄہہِ ساروٕے وٕچھمُت آسہِ کہِ یُس زَن ویٖڈیو کِلِپ اَکھ گٔے سٮ۪ٹھاہ وایرَل یۄس زَن پِنٛگلین پُلوامِچ چھِ یَتھ منٛز اَکھ گاڈ آیہِ لَبنہٕ یَتھ منٛز سیہر ٲسۍ آمٕتۍ کَرنہٕ یُس مۄہنِس تہٕ کَرَم واجٮ۪ن اَسہِ اَکھ زَنان تُہۍ وٕچھِو گۄڈٕ یہِ ویٖڈیو کِلِپ تُہۍ وٕچھِو یہِ سیہر کَمہِ آیہِ اوس آمُت کَرنہٕ کِتھ کٲٹھۍ اوس آمُت کَرنہٕ تہٕ سُہ اِنسان کوٗتاہ بنٛد چھُ اوسمُت سُہ کۭژاہ سختی ٲسۍ ہا تُلان تُہۍ وٕچھِو گۄڈٕ یہِ ویٖڈیو کِلِپ تہٕ پَتہٕ کَرو مٔزیٖد کَتھ اَتھ مُتعلِق مگر ویٖڈیو وٕچھزیو برابر لاسٹَس تام حالانٛکہِ اگر تُہۍ ویٖڈیوَس کُن دھیان تھٲیِو تہٕ یہِ چھِ تٔمِس زنانہٕ سُنٛد ناو تہِ وَنان کہِ سۄ کَتہِ چھِ یِم یِم سیر چھِ کٔرمٕتۍ ناظرین کرام تۄہہِ آسہِ شاٹ ویٖڈیو کِلِپ اَکھ سماعت کٔرمٕژ یۄس زَن پِنٛگلین پُلوامِچ چھِ اَسہِ زون مُنٲسِب أسۍ کَرو یہِ مُختصر شاٹ کِلِپ تۄہہِ سۭتۍ شِیر تۄہہِ تہِ گژھِ یقیٖن کہِ کۄس تام ویٖڈیو کِلِپ چھِ یۄس زَن وایرَل چھِ گٔمٕژ ناظرین اَتھ منٛز چھِ یِم یَژھان وَنُن کہِ یُس زَن یہِ زَنان نَفر چھِ یۄس زَن یہِ سٲنی بیٚنہِ چھِ یِم زَن یہِ سیر چھِ کٔرمٕتۍ أکِس مۄہنِس أڑۍ چھِ وَنان کہِ یِم چھِ یِم بیٚیِس زَنان ہِنٛدِس خانٛدارَس کٔرمٕتۍ تہٕ أڑۍ چھِ وَنان کہِ مےٚ ہَسا ٲسۍ یِم پنٛنِسٕے خانٛدارَس کٔرمٕتۍ کہِ سُہ گوٚژھ مَرُن تٔمۍ سٕے خِلاف سُہ چھُ اوسمُت بنٛد یِمَن تٲویٖزَن أسۍ کۄس سختی آسہِ اللہ تعالیٰ کٔرِن رحم تہٕ وۄنۍ چھِ یَژھان اَسہِ پَبلِک وَنُن کہِ أسۍ ہَسا ژَٹو ایف آی آر پٕلیٖز نی أمِس زَنان نَفرَس سُہ کَرِ پوٗچھ تاچھ تہٕ اَتے نَنہِ پیٖر کُس چھُ یُس زَن یِم سیرٕ دِوان چھِ حالانٛکہِ یہِ چھُ اَکھ بولڈ ڈِسِجَن اَمہِ سۭتۍ نَنہِ پَتہ یُس زَن یہِ پیٖر چھُ ییٖر کُس چھُ یوٗتاہ ظٲلِم یُس زَن یِم حرکَت کَران نظرِن کَرَم سٲنۍ ڈِمانٛڈ تہِ چھِ یِہوٚے سٲنۍ گُزٲرِش تہِ چھِ یِہوٚے گورمٮ۪نٛٹَس خصوٗصاً پِنٛگلین پُلیٖسَس تِم یِن برونٛہہ تِم کَرن اَتھ پٮ۪ٹھ کاروٲیی کہِ یۄس یہِ زَنان نَفر چھِ ییٚمِس زَن یہِ جود ٲس کوٚرمُت یِم زَن یِم سیر ٲسۍ کوٚرمُت تہٕ اَتھ ویٖڈیو کِلپہِ منٛز چھِ وَنان کہِ سۄ کَتہِ چھِ گوٚو یِمَن آسہِ پَتہ کہِ یہِ جود کٔمۍ کوٚر تٔمِس کَرن گِرفتار تٔمِس کَرن پوٗچھ تاچھ تاکہِ یہِ پیٖر نَنہِ یُس زَن یہِ غلط حرکات ٲس أمۍ کٔرمٕژ یہِ کُس ظٲلِم چھُ یُس زَن موسمَن ہِنٛز زِندگی چھِ گِنٛدان ناظرین کرام سٲنۍ ڈِمانٛڈ تہِ چھِ یِہوٚے کہِ پٕلیٖز گوٚژھ برونٛہہ یُن تہٕ أمِس گژھِ گِرفتار کَرٕنۍ أمِس گوٚژھ پوٗچھ تاچھ کَرٕنۍ تاکہِ یُس زَن اَصلی ذِمہٕ دار چھِ یعنی کہِ پیٖر سُہ گژھِ ہا گِرفتار یِم زَن یِتھی واقع چھِ تِمَن پٮ۪ٹھ لَگہِ ہا تھوڑا روک آنٛکہِ بہٕ یَژھا ییٚتٮ۪ن وَنُن کہِ مےٚ اوس اَکھ ویٖڈیو کِلِپ اَتھ پٮ۪ٹھ آلرٔڈی شِیر کٔرمٕژ یُس زَن تۄہہِ سانہِ چَنلہِ پٮ۪ٹھ میلہِ اَتھ منٛز چھِنہٕ صرف اَکٕے یوت طبقہٕ شٲمِل کینٛہہ اَتھ منٛز چھِ سٲری طبقہٕ شٲمِل چاہے سُہ اہل حدیث چھا چاہے سُہ حنفی چھا چاہے سُہ جماعت اِسلامی چھا گوٚو سُنی چھِ اَتھ منٛز سٲری شٲمِل سُنی آسنَس سۭتۍ سۭتۍ چھِ شِیا بَرادَر تہِ اَتھ منٛز شٲمِل لِہٰذا اَسہِ پَزِ یِکوَٹَے رٔلِتھ مِلِتھ اَتھ پٮ۪ٹھ کٲم کَرٕنۍ تہٕ یہِ کَرہون کَلہٕ دَم اِنشاء اللہُ رحمٰن اگر أسۍ یِکوَٹَے اَتھ پٮ۪ٹھ کٲم کَرو تہٕ تیٚلہِ ہیٚکہِ کَلہٕ دَم گٔژھِتھ ییٚتہِ تیٚلہِ ہیٚکہِ یہِ مَسلہٕ ییٚتہِ ختم گٔژھِتھ مگر اگر أسۍ لوگ وَنو کہِ یہِ ہَسا چھِ سُنی کَران یہِ ہَسا چھِ شِیا کَران اگر أسۍ اَکٲے مقاتبی فِکِر اگر أسۍ اَکٲے جماعت ٹارگیٹ کٔر تہٕ تیٚلہِ گژھِ نہٕ یہِ ختم کینٛہہ تیٚلہِ دۄہ کھۄتہٕ دۄہ بَڑِ یہِ کَم گژھِ نہٕ کینٛہہ لِہٰذا اَسہِ پَزِ اَکھ بَنُن اَتھ مَسلَس منٛز اَسہِ پَزِ یِکوَٹَے ختم کَرُن تہٕ ناظرین کرام تُہٕنٛز کیٛاہ راے چھِ اَتھ مُتعلِق تِم ٲسۍزیو کوٚمٮ۪نٛٹ بۄکسَس منٛز ضروٗر تہٕ بیٚیہِ چھِ ڈِسکِرٛپشَنَس منٛز اِنَسٹاگرٛامٕچ لِنٛک دِتھ توٚتَن گٔژھِو اِنَسٹاگرٛام پیج تہِ کٔرۍزیو فالو چلو ناظرین مِلو نٔیِس أکِس ویٖڈیوَس منٛز دِیِو توٚتام اِجازت اللہ حافِظ